السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ تۄہہِ تمامن چھُ میانہِ یوٗٹیوٗب چینلہِ منٛز میٖر رضوان اعجاز خیر مقدم۔ تُہۍ چھِو وٕچھان وٕنکیٚس لایِو ویٖڈیو آوانیرا شوپین کہِ جایہِ، اور تُہۍ وٕچھِو شیٖن کِتھ کٲٹھۍ چھُ وَسان۔ اللہ تبارک و تعالیٰ سٕنٛز رحمت چھِ یہِ۔ اَکہِ طویٖل وقتہٕ اندر آو بیٚیہِ اَمہِ خوٗبصوٗرتی ہُنٛد نظارٕ کرنہٕ۔ تہٕ خاص کر دُعا چھُ اللہ تبارک و تعالیٰ ہَس کُن، یہِ بٔنِن سانہِ خٲطرٕ رحمت اور زحمت نِش دِیِن اللہ تعالیٰ نجات۔ اور خاص کر تُہۍ وٕچھِو موسم کوٗتاہ، مطلب، اَکہِ قٕسمہٕ وَنو خوشگوارٕے تہٕ شوٗبان کوٗتاہ چھُ۔ کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی چھِ یِہوٚے شیٖن۔ بَڑٕ بہتریٖن اندازَس اندر چھُ الحمدللہ رب العالمین یہِ شیٖن پٮ۪وان۔ بَڑٕ بہتر چھُ، تُہۍ کٔرِو تُہۍ نظارٕ۔ کُس شاندار موسم چھُ شیٖنُک۔ چلو، یِم بٮ۪مارِ چھِ آزٕ، اللہ تبارک و تعالیٰ کٔرِن تمام دٲدۍ لدن دادٮ۪ن دوا، دادٮ۪ن شفا، مرض دارن کٔرِن مرضن شفا، تِکیٛازِ آز چھِ واریاہ بٮ۪مار تہِ۔ اللہ تعالیٰ ہن کوٚر رحم اَسہِ پٮ۪ٹھ، موسم یُس بدلیو، گویا کہِ اَمے موسمٕکۍ وجہ سپدِ انشاءاللہ تمام دادٮ۪ن تہِ رۄخصت۔ تہٕ یہِ چھُ رۄب تعالیٰ سٕنٛز رحمت، اَتھ گوٚژھ خۄش روزُن تہٕ ہمیشہِ گوٚژھ شُکرانٕے کَرُن۔ ناراض گوٚژھ نہٕ گژھُن کینٛہہ، اگر زیادٕ تہِ شیٖن پیٚیہِ، اَتھ منٛز تہِ گوٚژھ خۄشٕے روزُن، تِکیٛازِ رۄب تعالیٰ یہِ کَران تہِ چھُ رُتُے کَران۔ بہٕ اوسُس تۄہہِ لایِو ویٖڈیو وٕچھناوان آوانیرا شوپین کہِ طرفہٕ۔ تمامن چھِ میانہِ طرفہٕ گُزٲرِش، میٲنۍ یوٗٹیوٗب چینل میٖر رضوان اعجاز کٔرِو سبسکرایب، بیل آیکانس پٮ۪ٹھ کٔرِو کلِک اور نوٹِفِکیشن آسِوٕ تۄہہِ لیٹسٹ یِوان ییٚمہِ ساتہٕ تہِ بہٕ ویٖڈیو اپلوڈ آسہٕ کران۔ خاص کر بہٕ چھُس اِسلامِک ویٖڈیوز اپلوڈ کران۔ چلو، اللہ تعالیٰ تھٲینو سارنٕے صحت و سلامت۔ السلام علیکم ورحمۃ اللہ۔